السلام علیکم۔ آز رنو أسۍ چوگندری ہاکہٕ مۄنجہِ تہٕ بیٚیہِ ترٛاوہوس سِوِتھ ٹھوٗل۔ یہِ چھُ واریاہ مَزٕ دار سیُن گژھان تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک سیُن پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ سبزی وٲلِس ہیٚژمَژ یِم چوگندری ہاکہٕ مۄنجہِ زٕ، تہٕ یِم تھایہِ مےٚ چھٔلِتھ، تہٕ اَمہِ پتہٕ اوٚن مےٚ یہِ پیٖلر، تہٕ اَمی سۭتۍ زُلہون أسۍ یہِ تہٕ کرہون صاف۔ یہِ چوگندری ہاکہٕ مۄنٛج چھِ آسان واریاہ مُفیٖد صحتہٕ باپتھ، تہٕ یَتھ چھِ سلاد تہِ یِوان بناونہٕ۔ تہٕ یِم چھِ وۄنۍ زٕلِتھ تیار۔ اَمہِ پتہٕ اوٚن مےٚ پلیٹ تہٕ بیٚیہِ اوٚن مےٚ یہِ مُجہِ کرٛونٛڈ، تہٕ ییٚتھۍ پٮ۪ٹھ کرہون أسۍ یہِ چوگندری ہاکہٕ مۄنٛڈ کدوٗکش۔ یِتھ کٔنۍ أسۍ مُجہِ چھِ کدوٗکش کران، تہٕ بالکل چھِ یہِ تِتھَے کٔنۍ کرُن یَتھ۔ اَمہِ پتہٕ چھِ یہِ تیار کدوٗکش کٔرِتھ۔ ییٚلہِ أسۍ مُجہِ چھِ رَنان، تِم چھِ أسۍ چِڑان گۄڈٕنٮ۪تھ، مگر یِم چھِنہٕ چِڑنہِ کینٛہہ، تِکیٛازِ اَتھ چھُ آسان وۄزُل آب، سُہ چھُ آسان واریاہ طاقتی۔ تہٕ یَپٲرۍ زول مےٚ اِنڈَکشَن، اَتھ پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛنٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن کران پھل تیٖل استعمال، تہٕ تیٖل گرم گٔژھِتھ تہٕ یَتھ دُہ نیٖرِتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ جاوین بیول اوٚڑ چمچہٕ، بیٚیہِ ترٛاوَس آسُر بیول اوٚڑ چمچہٕ، تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ سۭتی یَتھ یہِ کدوٗکش کٔرِتھ یہِ چوگندری ہاکہٕ مۄنٛڈ۔ تہٕ أسۍ تَلہون یہِ، تَلہٕ چھُ مےٚ اِنڈَکشَن تھوٚمُت لوٚتُے، تہٕ لٔژھِ پٮ۪ٹھ کَرہون یہِ تیار۔ یوٚت کال یہِ تھوڑا وۄنۍ لایٹ برٛاوُن گژھِ، وٕچھِو حظ، اَتھ گوٚو رنٛگ تہِ چینج۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ یِم 2 چمچہٕ رُہن پیسٹ، بیٚیہِ ترٛاوَس کینٛہہ نیٖلۍ مرژٕوانٛگن اوٗرۍ۔ أسۍ روزو یَتھ کھلن دِوان دِوان تہٕ کینٛژن سیکنڈن کرہون أسۍ یہِ بیٚیہِ تیار۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر 1 چمچہٕ، دانہِ وَل پاوڈر 1 چمچہٕ تہٕ بٲدیان پاوڈر 1 چمچہٕ۔ بیٚیہِ ترٛاوَس یہِ بٕڈٕ ٲل پاوڈر اوٚڑ چمچہٕ۔ بس یُتُے مسالہٕ ترٛاوو أسۍ یَتھ تہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ تہٕ کرہون کینٛژن سیکنڈن تیار۔ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ آبہٕ کپ 1.5 تہٕ بیٚیہِ ترٛاووس نُنہٕ چمچہٕ 1 تہٕ رلاوہون بیٚیہِ۔ تَلہٕ تھاوو اِنڈَکشَن وۄنۍ لوٚتُے۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ بیٛاکھ اَکھ چیٖز، تِم گٔے یِم سِوِتھ ٹھوٗل۔ ژور ٹھوٗل ٲسۍ مےٚ سِوِتھ تھٲمٕتۍ تہٕ شرٛاپہٕ سۭتۍ دِمہٕ بہٕ یَتھ گۄڈٕنٮ۪تھ یِتھ کٔنۍ زیچھرٕ سان چیٖر۔ تہٕ چیٖر دِتھ ترٛاوَن بہٕ یہِ ییٚتھۍ چوگندری ہاکہٕ مۄنجہِ سۭتۍ، یُس اَسہِ تیار تھوٚو گۄڈٕنٮ۪تھٕے کٔرِتھ۔ تہٕ یہِ رلاوہون أسۍ تہٕ اَصٕل پٲٹھۍ رلٲیِتھ تھاوٕ بہٕ یَتھ وۄنۍ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون کینٛژھن مِنٹَن تیار، یوٚت کال وۄنۍ یَتھ یہِ آب شرٛوپہِ۔ کینٛہہ مِنٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد تہٕ سون أزیُک خاص سیُن چھُ تیار۔ وٕچھِو حظ، کیُتھ زبردست وۄزُل وۄزُل سیُن گوٚو اَسہِ تیار۔ یِم ٹھوٗل تہِ گٔے ییٚمہِ چوگندری ہاکہٕ مۄنجہِ سۭتۍ وۄزٕلۍ۔ یَپٲرۍ أنۍ مےٚ لۄکٕٹ کَوٕلۍ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ چوگندری ہاکہٕ سیُن تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ ٹھوٗل تہِ، سجاوہون اَمے سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک خاص سیُن پسنٛد آمُت، تُہۍ تہِ بنٲیزیو۔ تہٕ تُہۍ وٕچھِو اَتھ کیُتھ واریاہ مَزٕ چھُ، بیٚیہِ چھُ یہِ طاقتی تہِ۔ تہٕ بیٚیہِ سَمکھو اِنشاءاللہ، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔